نحمده ونصلي على رسول الكريم ونشهد أن لا إله إلا الله وحده لا شريك له ونشهد أن محمدا عبده ورسوله رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي. ناظرين كرام السلام عليكم ورحمة الله وبركاته. مطالعہ قرآنک سلسلہ جاری اڈلٹ قرآنک ایجوکیشن پروگرام کے اہتمام سے آج کل پڑھان سورہ الملک تو آج پڑھو انشاء اللہ سورہ الملک آیت نمبر کنوہ پہ یعنی ورس نمبر 19 پہ بروٹ کن. اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم. اللہ تعالیٰ سندی ناو سی اس نہایت مہربان ساروی کھت بوڑھ رحم کرن وول اولم یارو کیا یم کافر منکر یا ملحد چھنا وچان الی الطیر یمن پرندن کن فوقا ہم زن یمن پیٹھ چھ آسان وڑان صافات و یک بدن پاک وہرت تہ تو پنہ پاک وٹت تہ ما یم سکہ ہن الی الرحمن چھن تمن من تھدن فزن من سنبھلت یا رٹت سوائے سو رحم کرن وول خدا انہ بکل شیء بصیر پس پچ سو ہر کا چیز وچان صدق الله العظيم. یمن آیتن دموس بی اک پیر نظر ان سورہ الملک آیت نمبر 19 پیش بسم الله الرحمن الرحیم. اولم یرو الی الطیر کیا یم منکر ملحد چھنا وچھان یمن پرندن کن یمن حوس بڑان چھ آسان فوقہم یزن پیٹھ چھ صافات و یک بید پاک وہر تہ تو پاک وٹ تہ آسان ما یم سکہن الی الرحمن چھنہ تمن سنبھلت یا رٹت ہو یمن تھدین فضاہن من سوائے سوئی رحم کرن وول خدا انہ بکل شیء بصیر پز پچ سوئی ہر کانہ چیز وچھان تو مشاہدہ کرن صدق اللہ العظیم. یمن آیتن من بے غور فکری دعوت یس زن قرآن شریف بنیادی اک تعلیم چھ مقصد نزول چھ قرآن شریف اک بنیادی غور فکر کرن تدبر تو تفکر کرن تو یتنس آسمان کن فضان کن اکس انسان سن توجہ وہاں پھرنا ہونا کہ تو چھنا وچھان کان چیز مانی فار گرانٹیڈ تو چھو وچھان کان حیوان وائد پاکان گلو تو گپن چھوک وچھان تو اتماد وچھ تو وچھ تو ما بنیو حیوان پاکان یہ تمہ تیم وائد چھاسا پاکان گلو گپن گور تو کھار تیم اچھا صرف شکم بارنش پکر تیم تیمان تیم دماغی سال لگیت تیم سوچھان یو سوچ گاس کھوان چیز کاتی آو خارسن پر یوز بو کاغذ جلد پر کھوان چس ایم حقیقت کیا چھ کتا مگر اگر انسان تی تھے پر صرف پن شکم بھرنے چھ فکر کرے غور فکر کرن ان پک سیت سی ماحول اس تل کیا روز تمس انسان اس حیوان اس فرق تل جم سات تمس اوچ آسن مگر اچھی استعمال کرن حق وچھن کھت کان کرن استعمال صحیح بوزن خاطر دماغ کرن استعمال حقیقت پہچان تو زاننے خاطر کرنے پن دماغی صلاحیت استعمال تمن قرآن شریف ون یم کن انسان یم تیل حیوان بلکہ حیوان کھت بہتر یہ زن قرآن شریف ون لہم قلوبن لا یفقہون بہا دل تے چھ دماغ تو مگر سوچے نہیں چھن تو سمجھے نہیں چھن کا چیز ولہم آئینن لا یبصرون بها یمن چھ اوش من انسان مگر وچھ نہیں زانہ وچھ کو کہ ولہم آذان لا یسمعون بها کان تہ چھ مگر زانہ بوزن چھ ام سیت حقیقت کیا چھ چھ کیا اصل پرپز مقصد کیا چھ یتنی انسان متعلق قرآن شران تو فرمو یمن اولائک کال انعام یم چھ انسان یم گے چاروے یم گے گپن یم گے مویشی بل ہم ادل بلکہ تمو کھت بہتر تکیاز جانور سن سوچان تکیاز تمہ سن سوچن صلاحیت اس انسان دماغ سوچنے کو سوچن حیوان سے حیوان کھت بہتر قرآن شریف چھ ہر کن چیز پہ کرو غور فکر تھی وچان پرندہ وڑان ادھے وچھو تو وچھو کوتر وڑان کاو وڑان ژر وڑان یہ کرو انداز امہ پتہ کیا بے اللہ تعالیٰ سن عظمت اظہار کت پہ ہے امہ کھت بہتر پہ سمجھت کس موزہ چھو تھی ٹھانڈان تو اگر تھی اتھ پہ غور کرو یہ کت حیرت انگیز عملہ یہ پرندن ہند وڑن یمن چھ یہ ہوائی جہاز من ونکس پکان وڑان انسان انسان سن کوشش پنچو واریہ وری پہ بہ گھس ہوس من وڑن مگر ہوک نہیں وڑت اگر تہ پتہ ونکس کریڈٹ امیک دن رائٹ بردرس کور تمو گڈ ہوائی جہاز بنو تمو کن شہ زیا ترس من یت من گڈ وڑ سپز
تم پت اوس لیونارڈو وینسی یم سن گونک تجربات کری از بون زہت رات ہوئی مگر اگر حقیقت بوجت اس تاریخ سے بد دھیان تھی تمس لیونارڈو وینسی بروٹ تقریبا 800 وری چھ ورنک تجربہ گڈن دنیا اس مز کرمت عباس ابن فرناس سپینس مز اک مسلم سائنٹسٹ یم سن اس بنا انت بیس اف انسائیکلوپیڈیا بریٹانیکا World Book Encyclopedia to carry consult. Then put which you amik is on aerodynamics. And how was the wood out, how would you kawaii and the wabit? Then with Tariq Puripat Pushuti. Abbas ibn Firnas, Sunzikir Puchuti. The term kit maker touched the Gordonish Bonata flying machine. Like set a primitive machine. Isn't it? And for the Gordon Tatra Kushit wood or books. مگر امہ پہ کی وقت پکت ون سہ پرفیکٹ مشین بنی مگر دنیا مز تاریخ انسان وڈن گڈ تجربہ تمہیں پہ کھو سم وڈت پی سہ مشین پہ یہ پتھر لائن یم سن تمس بیک بون پھٹ تو تم لوگ تم ہوں مزید تجربہ کر سہ گو ناکار سہ گو ہینڈیکیپٹ تو مگر پہ رود تسلسل قائم اس مسلمان بدقسمتی اس توگ نمن تجربات تسلسل قائم کر خیر یہ بہت امہ موجود ونان ہوس مجھ سے وڑان آز جہاز جیٹ 747 777 ووت 777 پہ تمہ بلکہ وہ سیٹلائٹ کھسان زون پہ مارسس پہ انسان بردار تو انسان بغیر تچھان امہ پہ اگر وچو جہازن من پیسنجر جہازن من کھسان وڑان کت پہ وڑان اگر تھی غور کرو پرسو کنس تحقیق کرو یہ سوری انسان حاصل کرمت علوم اکس پرندس نش وڑمس پرند کوتر یا ثر جہاز وچو تھی کاک پٹ گوت تمہیں کمپیوٹرائزڈ آج کمپیوٹرائز انجن آپ پائلٹ بہت پکن تر کچھ کمپلیٹڈ مشینری ونکس آٹومیٹکلی چلان کمپیوٹرائزڈ تعجبچ کت مطلب یم سات اک جہاز وڑان ام پہ وچو گراؤنڈ اتھ سکس جہاز کس وڑوس ست کتیا افراد ایکسپٹ بڑ بڑ ٹیکنیشن بڑ بڑ انجینئر بڑ گراؤنڈ سٹاف ام پہ کاک پٹ جہاز سہ کوتاہ بوڑ تر مجھ ٹیم اکھ کیپٹن تمہیں پہ تمس کو پائلٹ یم زن گائڈ کران انجن نظر تھوت تمہیں پہ گراؤنڈ سٹاف اس بنہ پہ تمس ڈائریکشن ہاان چھ کت پہ پکن کتنس یہ لینڈ کر کت پہ لینڈ کر ام پہ جہاز یم سات ٹیک آف کران ام سات ٹیک آف کرنے بروٹ کتیا انجینئر ات چیک کران یہ امیک کاک پٹ ٹھیک کن جائیں مہ فالٹ کن جائیں کھانا مشین انجن وغیرہ ساری چھ ٹھیک ام پہ یم سات یہ گو کھسنے وقت پہ یم سات جہاز وڑان تک برابر پراپر گائیڈنس بن پہ کنیکشن ام پہ یم سات سہ لینڈ کر تم سات یہ پائلٹ تھی یہ کیپٹن تھی یہ مشینری تھی کمپیوٹر تھی بی گراؤنڈ سٹاف اس ڈائریکشن سات چیک کتنس یہ لینڈ کرن کت پہ یہ لینڈ کرن تو گائیڈنس دقت ما کی یہ اک سسٹم تجربہ کت اگر ات ون کہ جہاز پانے وڑان تمس کیا ونو ات برعکس ات کمپیئر کران یور اکس جانور سن کاک پٹ اکس وڑونس برڈ سن کاک پٹ یہ زن میں عرض کر نیٹس سم ہیڈ تو یہ امہ جہاز کھت زیادہ افیکٹو امس کس اس مجھ بہت پائلٹ امس کس کیپٹن بہت ات امس کم کمپیوٹرائز مشینری لگت امس کس یم سات وڑان ہر کن امس کس بن کن گراؤنڈ سٹاف اس زن امس گائیڈنس کران چھ کپور پکن تو وڑن تو امس کس یم سات ٹیک آف ام کور امس پرندس ہاں بن کن انجینئرنگ سٹاف اس امس ون کت پہ وڑن چھ کوتاہ دورن ام پہ لینڈ پکان ہوائی جہازن مز کارن مز باقی ویکلز استعمال کر آج جی پی ایس سسٹم زی مے چھن پتہ مے کوت واتن مے چھ جی پی ایس کران گائیڈ سسٹم اکھ اس انسٹال کران پنن کارن مز چلان یہ مے گائیڈ کران تو یہ زن یم ہیر پرند وڑان یم نارتھ پول پہ ساؤتھ پول گسان یم نومبر دسمبر کس ریتن مز سائبیریا پہ کشیر یوان ام پتہ مارچ پہ واپس گسان یمن کس جی پی ایس سسٹم یمن کس گراؤنڈ سٹاف یمن کم انجینئر یمن کس کاک پٹ یہ زن یہند کاک پٹ دماغ فرام آل دا سٹینڈرڈس یہ واریاہ بیٹر بیسٹ آف دا بیسٹ دین دس ہیومن کریٹڈ کاک پٹ
تہٕ یہِ کوتاہ بوٚڑ چھُ یِہوے کاکپِٹ چھُ أکِس نیٚٹھٕ سُنٛد تہٕ یُس نہٕ اَسہِ غور فِکرِ دعوت دِوان تٔمِس چھِ نہ قۄرانِ شریٖف وَنان کہِ یِم چھِ وٕچھان یِم چیٖز جہاز چھُ وٕچھان تَتہِ دَپان جہاز چھُ بَناوان وول کانٛہہ مگر ییٚلہِ أمِس بٲڈَس وٕچھان دَپان أمِس چھُنہٕ بَناوان وول کِہیٖنۍ أمِس چھُنہٕ پَکناوان وول تہٕ گایِڈ کَرَن وول کِہیٖنۍ تٔتھۍ چھِ قۄرانِ شریٖفَن لَہُم قُلوٗبُن لا یَفقَہوٗنَ بِہا وَلَہُم عَینُن لا یُبصِرُونَ بِہا وَلَہُم آذانُن لا یَسْمَعُونَ بِہا اُلائِکَ کَلْأَنْعام بَل ہُم عَدَل کہِ دٮ۪ماغ ٲسِتھ تہٕ سونٛچٲنی أچھ ٲسِتھ تہٕ زَنہٕ وٕچھٲنی چھِ کَن ٲسِتھ زَنہٕ بوزٲنی چھِ یِم چھِنہ تِمَن قۄرانِ شریٖفَن چھِ حیوان بٔلکہِ تِمو کھۄتہٕ بَدتَر تَمہِ پَتہٕ وٕچھِو تُہۍ تَمہِ اگر تحقیٖق تُہۍ کٔرِو غور فِکر کٔرِو أکِس اَکھ پٔرِندٕ تہِ چھُ وٕڑان اَکھ بٲڈ سُہ کِتھ پٲٹھۍ تٔمِس تہِ کاکپِٹ اگر معموٗلی گوٚو تہٕ اگر اِنجَن گوٚو خراب پَتہٕ چھُ یہِ آن کَرُن اگر یہِ بِہِتھ گوٚو تہٕ ہُتھ کیٛاہ کَرو رٲبطہٕ کِتھ پٲٹھۍ روزِ زٔمیٖنی حلقَن سۭتۍ ہیٚرِ پٮ۪ٹھٕے رٲبطہٕ بہٕ ہَسا ووتُس یوٚتنَس روٗٹ وَنٮ۪تھ ژٕ پَکوان یَپٲرۍ ژےٚ چھُے لینٛڈ کَرُن فَلٲنۍ رَن وے یَس پٮ۪ٹھ وَس ہَوٲیَس اگر تٔمِس ہیٚرِ فِضٲیَس منٛز کُنہِ جایہِ اوٚبرٕ سَبہٕ موسم خراب آسان سَبہٕ وَتھ رٲو یِم زَن گرٛاوُنٛڈ سٹاف آسان سُہ تٔمِس رہنمٲیی کَر ژٕ پَکہِ یِتھ پٲٹھۍ یَتھ اینٛگلَس پٮ۪ٹھ پَکہٕ اَمہِ پَتہٕ پَکہِ یِتھ پٲٹھۍ ژٕ کَر پَنُن سُہ اَتھ برعکس چھُ یہِ پٔرِندٕ مایگریٹری بٲڈٕس یِم زَن ساسہٕ بٔدۍ کِلوٗمیٖٹر طے کَران چھِ أسۍ چھِنا وٕچھان تُہۍ وٕچھِو أسۍ چھِ وٕچھان مگر ییٚلہِ نہٕ غورٕے کوٚر وٕنکٮ۪نَس مطلب وٕچھِو تُہۍ نَومبر دَسمبرکہِ نَومبر دَسمبرٕکۍ دۄہ اَمہِ پَتہٕ وٕچھِو تُہۍ پنٛنِس ڈَلَس گٔژھِو تُہۍ وۄلرَس سۭتۍ باقٕیَن ہُنٛد واٹَر باڈیٖز یِم تَتہِ تُہۍ وٕچھِو نٔوی پٔرِنٛدٕ آمٕتۍ یِم کَتہِ پٮ۪ٹھ چھِ آمٕتۍ یِم چھِ سایبیریا پٮ۪ٹھ یِوان تِکیٛازِ تَتہِ چھِ شِدت سُہ نارٕتھ پول تَتہِ چھِ شِدت سردی گژھان ییٚمہِ مُطٲبِق یِم پٔرِندٕ تَتھ ہٮ۪کان چھِنہٕ آرام سان زِندگی گُزٲرِتھ کیٚنٛہہ تہِ تہٕ یِم چھِ تَتہِ نیران اَمہِ پَتہٕ فٕلاے کَران نان سٹاپ ہفتہٕ وادَن فٕلاے کَران تہٕ یِم کِتھ پٲٹھۍ یِمَن کُس چھُ گایِڈ کَران تَمہِ پَتہٕ گایِڈ یِم کِتھ پٲٹھۍ واتان برابر یور اَمہِ پَتہٕ تِکیٛازِ ییٚتہِ چھُ تَتہِ کِنۍ سُہ ٹٮ۪مپریچَر ٹھیٖک آسان وَنٛدَس گَرَن تہِ چھِ مُنجمِد گژھان تِمَن سایبیٖریا تہٕ نارٕتھ پول کٮ۪ن علاقَن یِم چھِنہٕ ہٮ۪کان تَتھ منٛز زِندگی ہٮ۪کان گُزٲرِتھ یِم چھِ مایگریٹ کٔرِتھ یِوان تِمَن ماڈریٹ ٹٮ۪مپریچَر زَن کٔشیٖرِ منٛز -5, -6, -8 یا -10 کِس آس پاس منٛز تِمَن کَنجیٖنَل ایٹموسفِیَر یِم چھِ یورٕ یِوان یِمَن کُس چھُ وَتھ ہاوان یِمَن ہے وَتھ ترٛٲو ہیٚتہِ یِمَن کُس گرٛاوُنٛڈ سٹاف رہنمٲیی کَران وۄنۍ کٔرِو تُہۍ لینٛڈ ییٚتِنَس وُڈان کِتھ پٲٹھۍ چھِ پَکان کِتھ پٲٹھۍ چھُ ییٚتہِ اگر جہاز تٔمِس چھُ فیوٗل ضوٚرَتھ تٔمِس چھُ پیٹرول ضوٚرَتھ وایِٹ پیٹرول پَتہٕ کِتھ پٲٹھۍ اگر مٔنٛزِل آسہِ دوٗر اَمریکہ گٔے کَمٕے کال کیٚنٛہہ ؤری گٔے ڈایریکٹ فٕلایٹٕس نَتہٕ آسَن ڈایریکٹ فٕلایٹٕس ہٮ۪کان مینیجی کٔرِتھ اَتھ اوس ضروٗری یوٗرپَس منٛز چاہے فرٛینٛکفٲٹ چاہے لَنڈَن یا ہالینٛڈ مےٚ تہِ چھُ ٹرٛاوٕل کوٚرمُت واریاہ لَٹہِ جہاز والُن یا فٕلایٹ چینٛج کَرٕنۍ نَتہٕ چھِ رِفیولِنٛگ کَرٕنۍ پیٹرول اَتھ چھِ ضوٚرَتھ اٮ۪نَرجی چھِ ضوٚرَتھ یِم زَن پٔرِندٕ وٕڑان چھِ ہفتہٕ وادَن چھِ مایگریٹری بٲڈٕس پَکان یِمَن کَتہِ چھُ غذا میٛادٕ چھُ یِمَن یُتُے ییٚمہِ علاوٕ چھِ یِمَن آسہِ یِمَن اوٚنٛگجو علاوٕ میٛادٕ یِم کوتاہ یِمَن کوتاہ غذا چھِ تَتھ منٛز یُس زَن یِمَن ہفتہٕ وادَن پَکان چھِ اگر وۄنۍ سٹور چھُ فیٹ سُہ چھُ اکھ تِکیٛازِ یِمَن چھُ آسان باڈی منٛز سٹور فیٹ یُس زَن یِم کَنزیوٗم کَران چھِ وٕڑنَس منٛز مگر سُہ فیٹٕچ کانٹِٹی تہِ کۭژاہ آسہِ أکِس ییٚمہِ ساتہٕ أکِس پٔرِنٛد سُنٛد وَزَن چھُ اوٚڑ کِلوٗ یا کِلوٗ یا تَمہِ کھۄتہٕ کَمٕے فیٹ کوتاہ چھُ یہِ کِتھ پٲٹھۍ چھُ کَنزیوٗم کَران اَمہِ پَتہٕ ییٚمہِ ساتہٕ یہِ وٕڑان چھُ اِنسان تہِ دورِ تہٕ پَکہِ یہِ تھَکہِ نہ أمِس نہ پَکھٕ واینہِ پٔرِنٛدَس أمِس نہٕ أمِس گژھِ نہ تھکاوٹ ییٚمہِ ساتہٕ پٔرِنٛدٕ عام پٔرِنٛد چھِ آسان بٲڈ دۄہَس آسان وٕڑان تھکان پَتہٕ تھکان شامَس نیٚنٛدٕر ترٛاوان پَنٕنِس ٲلِس منٛز یِمَن چھِنہ نیٚنٛدٕر ترٛاوٕنۍ یِم کِتھ پٲٹھۍ چھِ وٕڑان اَمہِ پَتہٕ کِتھ پٲٹھۍ میکنِزم قۄدرَتُک یِمَن دٮ۪ماغ کِتھ پٲٹھۍ چھِ دٮ۪ماغٕکۍ زٕ حِصہٕ یعنی یِتھ پٲٹھۍ جہازَس اِنجَن چھُ یہِ چھُ اَمی پٮ۪ٹھ آمُت بَناونہٕ جہازُک اِنجَن کہِ ییٚمہِ ساتہٕ یہِ پٔرِنٛدٕ وٕڑان چھُ آسان أمۍ سُنٛد دٮ۪ماغ زٕ حِصہٕ ییٚمہِ ساتہٕ اَکھ دٮ۪ماغُک حِصہٕ ایٚکٹِویٹ آسان ٹھیٖک دوٚیِم چھُ آسان شیٚنٛگِتھ کٲشِر پٲٹھۍ سِمپٕل پاپُلَر لینٛگویج منٛز چھُ دٮ۪ماغُک اَکھ حِصہٕ آسان شیٚنٛگِتھ آرام کَران نیٚنٛدٕر کَران اَمہِ پَتہٕ کیٚنٛہہ وقت گٔژھِتھ ییٚلہِ دٮ۪ماغُک حِصہٕ تھوٚک یہِ چھُ آٹومیٹِکٔلی آرام کَران نیٚنٛدٕر ترٛاوان یورُک چھُ ایٚکٹِویٹ گژھان اَمہِ پَتہٕ چھِ یِم کیٚنٛہہ یِم گٔے لۄکٕٹۍ سایبیٖریا پٮ۪ٹھ کٔشیٖر ہُنٛد یہِ چھِنہٕ تیٖژاہ ڈِسٹَنٕس کیٚنٛہہ تہِ کیٚنٛہہ پٔرِنٛد چھِ مایگریٹری بٲڈٕس تِم تہِ یِم زَن نارٕتھ پول پٮ۪ٹھٕ ایلاسکا پٮ۪ٹھٕ یِم زَن نِوزِلینٛڈ تامَتھ گژھان سُہ گوٚو تقریٖباً نارٕتھ پول ٹُو ساوُتھ پول
هفته وادن دون ترن پانزن هفته چرا لگاتار بودن یمن غذا کوشمند ریفیلینگ کوشمند گسان از جهازن فیزاس من ریفیلینگ هکان گسید یمن کوس ریفیلینگ کرن یمن کوس ڈائریکشن دیوان کی پرند سی تیم تی یند وڈان وڈان آئے مطلب اکی ملک پٹھ 100 کلومیٹر 10 100 500 800 کلومیٹر تے کور سفر ام پتہ نہ وڈان وڈان تم پتہ تراون چھم ٹھول کن جائے ام پتہ پان نیران کی وقت گسی چھم ٹھول ہیچ گسا مم مسی بچ نیران یلی مو غذا ہیت کو بڑ گئی وچھن واپس وتن یم کوت گسن یم چھ گسن تور یت پٹھ مول مو جام یمن کوس ڈائریکشن ہوا تہ کو تہ من چھ سم مول مو سوت کی تہ یم چھ وڈان یم چھ واپس گسن تور یت کین یین پیرنٹس آسن آمت یمن کوس وات ہوا قرآن شوش نہ یمن پٹھ کریو گور یل جہاز پان ایک چلت پائلٹس بغیر یا ڈائریکشن بغیر کمپیوٹرائزڈ سسٹم بغیر تہ یہ پرند اک لوکٹ کاک پٹ یس یوتا بورڈ اس بناون چھ جہاز اک ایم سے یوتا کاک پٹ اک نیٹس سم یہ کت مجھ کر ات پہ وچو اول ہم یار ال تعین کیا یم کافر مشرق ممکن اللہ تعالیٰ سن عظمت منکر یم چھ یمن وڑون پرندن کن تہ وچان فوق ہم زمین پہ آسان وڑان صاف آت پک پک وہر تہ و یک بدن یا پک وٹت یعنی وڑان وڑان کتا پکن آسان واو تہ کران یتھ مگر کن سا ژھر یتھ مجھ گانٹ ہند پٹھ یا باقی گان پک یل پکان آسان ام پتہ لینڈنگ پتہ کیا تہذ یا کچھ پک وٹت مگر پکان سفر طے کران یمن کس گائڈ کران یم کس ون سائبیریا پہ کشیر کس وت تاز تم آپ یہ گوڈن سٹ سائبیریا پہ کشمیر اگر نم پنہ مائگریٹری بورڈن نیو یمن کس ون تہ کت ابھی ذخیر کتنس تہ کپ پکن کمو پہاڑو کن کمو فضو کن کمو ملک پہ پکن ام پہ کت لینڈ کر اگر یہ ٹیک آف تو لینڈ تھی کرو وچو اس وچان جہاز ٹیک آف کران پتہ وچو یو زن تہد گھر وچن ام سات جہاز من بہت آسان جہاز ٹیک آف کران پتہ اس پکن نش بہت آ جہاز پکن نش تو وچو تک کت من چینج گھن ٹیک آف کر سات لینڈ آس کر ام سات کت من پکن ڈائریکشن چینج گھن فلیکسبلٹی ونگن من یہ آرٹفشل پکان تم تمہ پہ یم سات زمین قریب ہیت وزن پہ تم آٹو ٹھک آواز گھن تو تم ویل ہوج تم بون کن وسان زمین پہ پیان یہ بالکل نقل پرندن ہند یم سات پرند ٹیک آف کران کوتر یا بیے کھانا جانور یہ کت پہ ہور کن کھسان ام پہ تم سات کت پہ زنگ کتہ تمہ بڑا زنگ تھوان پکن تل بالکل جہاز چھ تم کن نقل یم اس ویل ات جہاز لگ مت یم سات ٹیک آف کور امی ویل اندر کن اچان پتہ یم سات وڑان وڑان آو امس پرند لینڈ کر یم سات نزدیک زمین اس یہ زنگ تراؤن پتھر یہ تم کن نقل یہ سوری لرن کورمت نیچرل پروسیس مگر تعجب تھی نیچرل پروسیس انکار کر پانے بنان یہ پانے ٹھول مز درو پرند یہ پانے ہچان ام سن کا ہچن وول وڈن کیا گو وسن کیا گو کھون کیا گو اک ملک پہ بیس ملکس کس ڈائریکشن یہ وچن قرآن سدہ شیت ویری برو یم چیزن تحقیق اس دن درس یہ زن آرنتھالجی اس ونان سائنسز تو بڑ بڑ آرنتھالجسٹ ونکس ات پہ تحقیق کران تو عقل حیران گسان کہ پرند پرند ہند قسم مے تہ ام بروٹھ ون دنیا مز 9700 قسم پرندن ہند بڑن ہند 9700 یہ ساروی کھت لوکٹ بڑ سی آنچ بوڑ زی آنچ سانچ گو یت پرند سمالسٹ تم سے ہمنگ بڑ سہ گو ساروی کھت لوکٹ پرند سہ کت پہ بڑان سہ کت پہ الوند روزان سہ بڑ دلچسپ فنٹاسٹک تم سن لائف سٹائل یم زن تہ مز آیالجی پہ آرنتھالجی گھس پن پن گوگلن پہ وچ پن نیٹن پہ یا کتابن پہ انسائکلوپیڈیا پہ وچ لارجسٹ یہ گو لوکٹ بورڈ زی آنچہ ہمنگ بورڈ یہ زن ساروی کھت بوڑ بورڈ دنیا مز سہ گو یم زن وچ آسٹرچ آسٹرچ گو شتر مرغ یہ زن ٲٹھ فٹ تھوٚد گو انسان انسان عام طور سا ساڑے پانٛژھ یا دوٗن شےٚ فٹ آسٹرچ یہ زن سہ ٲٹھ فٹ تھوٚد یہ گو ساروی کھت ہیوی ہتھ کلو پیٹھ امس وزن پرندس ام پتہ کت پہ پرند کت پہ بڑان پکن ذریعہ تمہن پکن کس فلیکسبلٹی سٹریچبلٹی ہالو بونس یم کم دس تمس فیدر یم سے سہ بڑان چھ پکھ تم فیدر کیا اکس ایوریج بڑس من نو شیت ژتجی فیدرس نو شیت ژتجی
نہ تیٖر یَتھ کٲشِر پٲٹھۍ وَنان چھِ نہ چھِ ژَتجی پٮ۪ٹھ پٕنٛژٕہَن ساسَن آسان چھِ تعداد یِمَن پَکھَن ہُنٛد نہ تِمَن تیٖرٮ۪ن ہُنٛد فیدٲرٕس 940 to 25,000 ڈِپینڈِنٛگ اَپان دَ سایز تہٕ یِم تیٖرِ چھِ آسان پَتہٕ یِم یِم کۭژاہ چھِ آسان ہلکہٕ زیہ چھِ آسان شُترمُرغَس یا باقٕے جانوَر مگر لوٚت کٔژ چھِ آسان یِم نہٕ بونٕز کِتھ پٲٹھۍ چھِ ہالو اَمہِ پَتہٕ پَکھَن ہٕنٛز فٕلیکسِبِلٹی کیٛاہ زَن ہَوہَس منٛز یِمَن وٕڑناوان چھِ کہِ رفتار چھِ پٔرِنٛد سٕنٛز عام طور بٲڈَن ہِنٛز 35 to 50 کِلوٗمیٖٹر چھِ سپیٖڈ أکِس ایوریج بٲڈَس اَنداز کٔرِو اِنسان ہیٚکیٛاہ کَمپیٖٹ کٔرِتھ تَتھ 35 کِلوٗمیٖٹر مگر فاسٹٮ۪سٹ بٲڈ یُس زَن چھُ تٔمۍ سٕنٛز رفتار چھُو تۄہہِ پَتہ سُہ چھُ 100 miles سُہ گوٚو 160 kilometers رفتار یعنی سانہِ یِم زَن أسۍ پَکان چھِ یِم کارٕ تہٕ موٹَر تہٕ باقٕے تِمو کھۄتہٕ سُپَر سپیٖڈ 160 kilometers per hour سپیٖڈ ہَوہَس منٛز بَڑان کوتاہ تھوٚو عام طور مایگریٹری بٲڈ چھِ آسان 2,000 to 3,000 feet ہَوہَس منٛز فِضاہَس منٛز کینٛہہ چھُ آسان راڈارَن پٮ۪ٹھ چھِ آمٕتۍ وٕچھنہٕ راڈَر یِم تَتھ أسۍ یِم سۭتۍ سٹیڈی کَران چھِ تَمہِ موٗجوٗب چھِ آمٕتۍ کینٛہہ بٲڈٕس وٕچھنہٕ 20,000 feet تھوٚد آسان تِم ہَوہَس منٛز پَکان اَکہِ جایہِ مایگریٹری بٲڈ اَکہِ جایہِ پٮ۪ٹھ بیٚیِس جایہِ کینٛہہ آسان تَنہا پَکان کینٛہہ چھِ آسان گرُپَن منٛز کینٛہہ چھِ آسان مایگریٹری بٲڈٕس تِم یِم تعداد لَچھَن منٛز اِن مِلیَنٕز گٔے فٕلاے ٹُگیدَر اَکھ أکِس سَپوٹ کَرنہٕ خٲطرٕ بیٚیہِ تَمہِ وی شیپ منٛز تاکہِ کَم کھۄتہٕ کَم اٮ۪نَرجی گژھِ تِمَن اِستعمال سُہ فیٹ گژھِ کَم اِستعمال وُڑوِ منٛز یِم رِزٔرٕو فُڈ چھُ تَمیُک گژھِ کَم کھۄتہٕ کَم اِستعمال تَتھ چھُ فٕلایِٹ ڈایریکشَن تہِ کِتھ پٲٹھۍ چھِ فٕلایِٹ کَران تہٕ یہِ کُس یہِ چھا پانَے ییٚلہِ جہازَس یہِ پانَے گوٚو کامَن مےٚ جہاز بَنیو پانَے جہاز وُڑیو پانَے ٹیک آف تہِ کوٚرُن پانَے لینٛڈِنٛگ تہِ کٔرٕن پانَے تہٕ اَمہِ اِنجَن تہِ بَنیو پانَے کاکپِٹ تہِ بَنیو پانَے یہِ یہِ کُس چھُ ایٚکسیٚپٹ کَرُن آیڈِیا تہٕ تَمہِ خٲطرٕ یُس سُپَر یہِ پٔرِنٛد سُہ نٮ۪ٹَس منٛز سُہ سورُے کاکپِٹ چھُ تہٕ اَمہِ پَتہٕ نظر أمِس جہازٕچ نظر کیٛاہ چھِ تہٕ گٔے تِم پٔرِنٛد سٕنٛز نظر یُس زَن ہیٚرِ پٮ۪ٹھ وٕچھان چھُ تِم پٔرِنٛد یِمَن ایٖگٕلز تہٕ باقٕے یِم زَن ہَتہٕ بٔدۍ ساسہٕ بٔدۍ فُٹہٕ پٮ۪ٹھٕ وٕچھان چھِ زٔمیٖنَس منٛز کَتہِ اوس تِمَن شِکار سُہ کِتھ پٲٹھۍ تِم کیچ کَران ایٖگل یُس زَن پنٛنہِ کھۄتہٕ کَمَس کَم 5 to 10 جانوَرَس لِفٹ کَران چھِ تُہۍ چھُو نہ وٕچھان پَنٕنٮ۪ن یِمَن نٮ۪ٹَن پٮ۪ٹھ تہِ یوٗٹیوٗبَن پٮ۪ٹھ اَکھ ایٖگل سُہ چھُ أکِس ہِرنَس تہِ أکِس بٔڑِس جانوَرَس تہِ ہٮ۪کان پنٛنٮ۪ن پنٛجَن منٛز رٔٹِتھ اَمہِ پَتہٕ واتان اَتھ پَنُن غذا بَناونہٕ خٲطرٕ اَمہِ پَتہٕ آبَس منٛز دایہِ منٛز تِم تہِ تٔمۍ سٕنٛز وِجَن چھِ تیٖژاہ تیز آبَس منٛز چھُ وٕچھان گاڈ اگر 10 meters تہِ آبَس تَل آسہِ سُہ چھُ تٔمِس یِوان بوزنہٕ اَسہِ یی نہٕ اِنسانَس کِہیٖنۍ بوزنہٕ سُہ چھُ تہِ دِوان تَمہِ پَتہٕ تیوٗتاہ ڈاے مٲرِتھ تَتہِ پٮ۪ٹھ تٔمِس کھالان پنٛنیو تِم یِم کیٛاہ چھِ پَتہٕ کیٚنٛہہ پَتہٕ ترٛایہِ سُہ یَلہٕ کیٚنٛہہ تہِ نہ ترٛایہِ أمۍسٕے آسَن ژھاوٕج ٲسۍتَن ہِرَن ٲسۍتَن کاٹھ ٲسۍتَن تٔمِس دِتھ وۄنۍ یِم ہُک ترٛاوان تٔمِس زَن تِم زنٛگَن ہِنٛدۍ نہ کھۄرَن ہِنٛدۍ تِم کیٛاہ تِمَن نَم ہُک ہی تِم ہُک چھِ یِتھ پٲٹھۍ ترٛاوان تَتھ ہُکَس اگر 10 نَفَر تہِ لَمَن تِم ہیٚکہِ نہٕ جُدا گٔژھِتھ تہٕ یہِ کِتھ پٲٹھۍ چھِ فٕلایِٹ جٔرنی یِم کِتھ پٲٹھۍ حیرت انٛگیز عمل قۄران چھُ اَولم یَرو اِلہِ طایِر کیٛاہ یِم اللہ تعالیٰ سٕنٛز عظمَتَس قۄدرَتَس اِنکار کَران چھِ یِم چھِنہ یِمَن وٕڑوٕنٮ۪ن پٔرِنٛدَن کُن تہِ وٕچھان گوٚو مطلب وٕچھُن یہِ وٕچھان چھِ سٲری تُہۍ تہِ وٕچھان بہٕ تہِ وٕچھان سون وٕچھُن گوٚو اَنٮ۪ن ہُنٛد وٕچھُن اَصلی اوس مطلب غور کَرُن تَمہِ سۭتۍ تہِ توٚر فِکر قۄران چھِ وُز یَژھان اَکھ موٗمِن گژھِ آسُن محقق اَکھ موٗمِن گژھِ آسُن ساینٹِسٹ سُہ گژھِ آسُن غور فِکر کَرَن وول یِم چیٖز اوس اَسہِ دُنیا ہیٚچھناوُن اَسی پَزِ نہٕ تِکیٛازِ اوس نہٕ قۄران صٲب لوٗنِتھ تِم چیٖز اَفسوٗس تعجُب کوتاہ کَرو پنٛنِس پانَس پٮ۪ٹھ أسۍ پنٛنِس مِلت اِسلامیَس پٮ۪ٹھ کہِ آز یِم سٲری یِم یِم ٲدۍ پٮ۪ٹھ تُہۍ یِم کَتھٕ وَنہِ یِم چھِ سارے مُستار أنۍمٕژ اَمریٖکا تہٕ یوٗرپہٕ پٮ۪ٹھ تِہِنٛدو کِتابو منٛز یہِ چھِ ساروی کھۄتہٕ بٔڑ دُکھٕچ کَتھ یہِ تِکیٛازِ اَسہِ اوس آمژٕ یِم کَتھٕ وَننہٕ تَمہِ ساتہٕ یہِ اوس اِشارٕ اَکھ برٛاڈ آوُٹ لاین کہِ أمۍ ووٚن مےٚ تُہۍ کٔرِو اَمہِ اَنداز غور آز برونٛٹھ 1400 ؤری تَمہِ مطلب گوٚو اَسہِ ٲس تحقیٖق کَرُن اَسہِ اوس دُنیا یِم چیٖز سَمجاوُن تہٕ ہیٚچھناوُن مگر پرٛاسٮ۪س یہِ رِوٲرٕس آز چھِ أسۍ تِمَن کُن اَتھٕ دٲرِتھ یہِ تِم تحقیٖق کَرَن تہٕ أسۍ چھِ تحقیٖق قبوٗل کَرَن وٲلۍ حالانٛکہِ دُنیاہَس منٛز گٔژھۍ دِنہٕ وٲلۍ أسۍ آسٕنۍ یِتھ پٲٹھۍ اقبال اوس وَنان سُہ مشہوٗر نظم سُہ غزل تٔمۍ سُہ بہٕ بوزناوان تُہۍ کُنہِ ساتہٕ کبھی ہے نوجوان مُسلِم تدبُر بھی کیا تو نے وہ کیٛاہ گردوں تھا تو جس کا ہے اِک ٹوٗٹا ہوا تارا
چھ واریہ زور تجھے اس قوم نے پالا ہے آگوش محبت میں کچل ڈالا تھا جس نے پاؤں سے تاج سر دارا تجھے آبا سے اپنے کوئی نسبت ہو نہیں سکتی کیوں تو گفتار وہ کردار تو ثابت وہ سیارہ مگر وہ علم کے مصبر پارٹ ہونا منز منز مگر وہ علم کے موتی کتابیں اپنے آبا کی جو دیکھیں ان کو یورپ میں تو دل ہوتا ہے سپارہ تمو کور یورپ امریکن استفاد سانو کتابوں نش ایو سینا تو رازیز تو باقی بڑے بڑے ادناوری سن بایولوجی تو فزکس یہ متعلق کتاب آپٹکس تو باقی سرجی یہ اہس دنیا آغاز کرن مگر کنٹینیوٹی تج نس کرن کی آز روز ایٹ دا ریسیونگ اینڈ یل اللہ تعالیٰ فرمت اللہ تعالیٰ پسند ات دن وول ات آز رٹن والی بنی مت چاہے کلچر آسہ سولیزیشن علم آسہ سائنس آسہ ٹیکنالوجی آسہ ہنر آسہ ات دیر اصلی اس خدا صبس کت سون اتھے پسند خدا صبس دن وول پسند اس دنیا یم ساری چیز یور دین تو ہچن تو واتن تو یہ اخ جلک اس قرآن سے بیان کران اولم گرو الطاہر کیا تشن پرندن گڑون پرندن کن وچان فاوکہ ہم زن یا کافر مشکل وچان غور کران کہ فاوکہ ہم زن پیٹ کر وڑان چاہ فضان مز زو ساس فٹ تر ساس فٹ بس اوقا زن بھی ون تو کیا پرند وہ ساس فٹ فضان مز صاف آتے وہ یک پتنا پک واہر تہ پک وٹ تہ پکان یم کت مز ما یم سکھ ہن الا رحمان کس من تھوت تھمت رٹت فضان مز پکنا سوائے حضرت رحمان یم تو نم بن سو تم سی ڈیریکشن تم سی رہنمائی تم سی تم دس من جسمانی ساخت دماغی صلاحیت یہ قوت تو بیہ سوچنا یہ رات ہی پورس آیت من کیا سی زان نا افلا اللہ عالم من خلق کیا سی زان نا ہر کانہ چیز یم ہر کانہ چیز بنو سی خالق تم سی آسنا علم ہر کن چیز سی ہر کن چیز وچان اے انسانو اے مومنو غور فکر کرتا یمن حقیقت پہ صدق اللہ العظیم و صدق رسوله النبی الکریم والحمد للہ رب العالمین.